پیہر جانا، ژےٚ نا زندگی منٛز کانٛہہ اَپُز ووٚنمُت؟ ژےٚ کیٛازِ ووٚنُتھ مےٚ اَپُز؟ مےٚ چھُ گژھُن جماعتس۔ ژےٚ پننہِ ماجہِ ہٕنٛز پاے، مےٚ اوترٕ ہاے پریشر، ژٕ نِوان صُبحس تہٕ شامس مےٚ پریشر وٕچھنہِ۔ محض طرفِ للہ، خۄداے سٕنٛدِ طرفہٕ، ژٕ یہِ تہٕ پنُن گرٕ واپس۔ بہٕ چھسے ژےٚ موج ٲسِتھ گُلۍ گنٛڈان۔ مول چھُے سوٚورِ، میانہِ پترا، نانۍ تہٕ بٕڈبب موٗدٕے۔ ژےٚ ہیوٚتُتھ مےٚ اِجازت، ژےٚ دوٚپُتھ بہٕ نیرٕ جماعتس۔ مےٚ کیٛاہ کوٚرُتھ میانہِ پترا؟ سوال چھُے خۄداے سُنٛد، واپس پھیرتم گرٕ۔ مےٚ ماجہِ ہُنٛد آر یی نَے، مٲلۍ سُنٛد آر یی نَے، محض طرفِ للہ۔ بہٕ چھَس یژھان، مےٚ چھِ ییٚکیٛاہ تھر تھر۔ أمِس بَچَس چھےٚ پَے مےٚ کِژھ چھےٚ موج ہارٹ پیشنٹ، نانۍ، بٕڈبب ہارٹ پیشنٹ۔ بہٕ چھَس یژھان یہِ یِن مےٚ سیٚدِ طریٖقہٕ، سیٚدِ رۄیَس منٛز گرٕ، پَنُن گرٕ، پَنُن گرٕ محض طرفِ للہ۔ تِم تہِ چھِ میٲنۍ نیٚچی، تِم تہِ چھِ میٲنۍ بٲے، تِمن تہِ تھٲوِن بہ سلامت۔ مگر تِمن چھَس بہٕ اپیٖل کران، تِم چھِ میٲنۍ اولاد، تِم چھِ میٲنۍ بٲے۔ محض طرفِ للہ، رسوٗلِ خۄداے سٕنٛدِ پاک صلی اللہ علیہ وسلم، یہِ سوٗزوُن، بہٕ چھسو تۄہہِ اپیٖل کران، یہِ سوٗزوُن مےٚ فہد مُشتاق پنُن گرٕ۔ بس، اگر بہٕ مَرٕ تہِ، مےٚ ترٛٲوِن گۄڈٕ میٚژِ تَل یہِ، مٲلِس تہٕ ماجہِ۔ یہِ چھُم اردٲہِس ؤرِیَس منٛز۔